mahşeriz Gaskonoy miedvar Asen seri nuderiş arzu koret Nuderiş arzu koret Şahin hamdanes Cennet esnizim Panas sari bayum bavaz buland durud şerif Allahümme salli ala Seyyidina Muhammed ve ala Seyyidina Muhammed ve sahabe Seyyidina Muhammed Yekler durudunuzdur das alemin ki stajlar Cenab-ı Muhammed Resulullah sallallahu aleyhi ve sellem Allahümme salli ala Seyyidina Muhammed ve ala Seyyidina Muhammed Beyekler durud-i pak Allahümme salli ala Seyyidina Muhammed ve ala Ali Seyyidina Muhammed ve ashabi Seyyidina Muhammedin Vande hayb payina zel iknat ter javani Vande hayb payina zel iknat ter javani Karhay berat vadan basçeni natkani Karhay berat vadan basçeni Nasari Ibrahim banin dil yalna la yunri ta'alaras sallallahu ta'ala aleyhi ve sellem imi ayla yu alo imi ayla yu alo imi ay kru pan yashuk izar imsatan ya awaz roze rasul asman wadi nabi sab gachi man sanin salaman wapas din jawab kamis kami chudil asman ashto mir ye majlis ma ikda gachin yelisi majlis ma wapas gar gacho az kabas maz gasun didar Cenab-ı Muhammed Resulullah Dalazmiyani Khudaya gasak nabuzit Ye cemaati çeyaz praran Nebi sabniz didaras Karakna ya cemaatas Nebi sabun didarata Karakna ya cemaatas Nebi sabun didarata Vanda hay bepayi nazen iknat Karhay berat vadan basçenin Şeni nazar çıdar kar balgar yumlul bimar Nazar çıdar kar balgar yumlul bimar Zakman ditamya bulgar Zakman ditamya bulgar Natma Şiyam balangi Vanda hay bepayi nazar iknat
چونی فراق سولو چونی فراق سولو کرتا میں نظر سنی چونی فراق سولو کرتا میں نظر سنی بند ہے پائے نازن اکھنا چٹ جوانی کر ہے برس وعد بس چھنی نات نی کر ہے برس وعد بس چھنی چون سنیامون دل چون میں پھٹن سامون چملو چون سنیامون دل چون میں پھٹن سامون منظمہ منظمہ رکن بدرامون چھس چھنی دن گیونی وند ہے بپائی نازن اکھنا چٹ جوانی برس وعد بس چھنی نات کریمت لدن کردن دوا فلا مرزارن از قرض شفا فلا قرضارن از قرض صدا فلا پریشانی حالن کاس پریشانی خدایا لاچارن کاس لاچاری کریمہ بیروزگارن کاس بیروزگاری عرش مجید کی آگو یوتا چی آمد واری دجلد یوتا چی آمد واری پریشانی حال یوتا چی آمد واری حاجت من حادث لدن شفا کرن والی خدای حادث لدن پرد پوشی کرن والی خدای حادث لدن تکلن والی خدای حادث لدن ہن آلو بوزن والی خدای وسیلہ ان میں رسول تاجدار آز کرتا ہی جماعت کن بیمارن شفا خدایا ہی جماعت کن بیمارن شفا خدایا ہی جماعت کن بیمارن شفا خدایا باریا بیمار شفون کرمیر مولوی صاحب سان خطر کرز دعا کپارس اندر چاک سور برشکون بیمار تم سز موچ مار مار ہون کرن دپن مولوی صاحب یہ کورا چم سور برش امسا چماچ رگشات امسی خطر کرز دعا آمیان خدایو سچکنا بیمارن ہدال بوزن وول خدا کر شفائی کاملاتا خدایا کر شفائی اجلاتا حجن بانڈی پورس اندر شوح جوان بیمار ارشاد احمد سسناو ترمنی وجز بلد کنسر سے لڑن آمیان خدایا کر شفائی کاملاتا خدایا شفائی اجلا کر صدا سائنس گامس من شوح لکڑ بچ بیمار پندہ مہر بچ میانی خدای تمسوی شب بلد کنسر کریم خدایا کر شفائی کاملاتا خدایا کر شفائی دائماتا خدایا
کر شفائے اجلاتا میانہ خدایا مچھ موج بیمار کریما کر شفائے کاملاتا خدایا تم سندے پاس کریم جماعت کن بیمارن شفا یم محل کن بیمارن شفا یم گام کن بیمارن شفا آمین کرن والن مجس بیمار امن بخش شفا اہند حاجت کر روا خدایا اہند حاجت کر روا خدایا سن حاجت کر روا میانہ خدایا نئی زراعت کر برکت عطا خدایا نئی زراعت کر برکت عطا خدایا سانس رزقس کر برکت عطا سانی عمر کر برکت عطا سانس عزتس کر برکت عطا سبحان ربک رب العزت عما یصفون والسلام علی المرسلین والحمد للہ رب العالمین. واجب الاحترام میں نے ڈاکٹر بزرگوں شکر تو ثنا بنے تمس وحدہ لا شریک خدایس یہ وحدہ لا شریک خدایان بنا چیزس پر میں کھڑا گسم توفیق عطا سارے برونٹ ونو تہ کتھ اخ اگر تُہۍ اتھ کتھ پر یقین گژھو توٚتام چھنہٕ کٕہٕنۍ تہِ کٲم ممکن یوٚتام اللہ تعالیٰ سُنٛد یژھُن آسہِ. صحیح جواب کیا توٚتام چھنہٕ کٕہٕنۍ تہِ کٲم ممکن یوٚتام اللہ تعالیٰ سُنٛد اللہ تعالیٰ چھُنہٕ تُہۍ چُنمٕتۍ. صحیح حدیث چھُ یتھ جایہِ اللہ تعالیٰ سٕنٛز ذکرِ ہٕنٛز محفل آسہِ انعقاد گژھان تتھ جایہِ چھِ اللہ تعالیٰ سٕنٛز رحمتٕکۍ فرشتہٕ گتھ آسان کران. کیازِ حظ خدا یِم فرشتہٕ کیاہ ونان دوٚپُن ییٚلہِ یِم فرشتہٕ بۄن چھِ وسان یِم چھِ بیٚہوان أمِس عاشقس سایڈس أمِس غلام نبیَس بیٚہوان سایڈس فاروق احمدس بیٚہوان سایڈس. یہ فاروق احمد چھُ تُلان اتھٕ تھوٚد خدایا بہٕ چھُسے بیمار یہ فرشتہٕ ونان خدایس دپان چھُس خدایا ییٚمہِ تُلہِ مےٚ اتھٕ تھوٚد دوٚپنے بہٕ چھُسے بیمار بہٕ چھُسے أمسٕے بدلہٕ آمیٖن کران أمِس بخش شفا. اگر تُہۍ وٕنکیٚنس ییٚتہِ چھُو تُہۍ چھُو پنُن پان یوٗتاہ قٕسمت وول سمجھُن یتھ نہٕ کانٛہہ شُمار چھُ تۄہے ہی جوان آسان کۭتیاہ وٕنکیٚنس نیٚبٕرۍ کِنۍ. اگر تُہۍ ییٚتِکۍ آیِو یِم تۄہہِ یہِ خیال گژھیو أسۍ آے یور پانے صحیح جواب کیا أسۍ آے یور نہ تُہۍ اوٚن یور مگر تۄہہِ چھو کۄس تانۍ ذات گرو منٛز کڑان واجِنۍ یِمو تُہۍ گرِ کٔڑیو دپو فلٲنۍ جایہِ چھِ میٲنۍ ذِکر انعقاد گژھن واجِنۍ تتِتھ گٔژھِو تتھ ذِکرِ منٛز گٔژھِو شٲمِل. کۭتیاہ آسان تۄہے ہی وٕنکیٚنس دُکان پینجن پٮ۪ٹھ بِہِتھ کۭتیاہ جوان آسان وٕنکیٚنس اللہ تعالیٰ بچٲیِن اللہ تعالیٰ کٔرِنۍ ہدایت پرٛٮ۪تھ کٲنٛسہِ بدکار کران غلط کار کران وٕنکیٚنس دُکان پینجن پٮ۪ٹھ مگر اَسہِ چھُ پنُن پان قٕسمت وول سمجھُن کہِ أسۍ کٔرۍ اللہ تعالیٰ ییٚمہِ خٲطرٕ کھڑا. شکر تہٕ ثنا بنن تٔمِس وحدہ لا شریٖک خدایس. بیٚیہِ ٲسِن کرہوڑو درود تس عالمیٖن کِس تاجدار جناب محمد رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ سٕنٛدۍ أسۍ اُمتی. مےٚ کٔر تۄہہِ برونٛٹھ کَنہِ قرآنہِ کریٖمٕچ اکھ لۄکٕٹ آیے کریٖمہ تِلاوت. اللہ تبارک و تعالیٰ فرماوان اِلَّا الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ. اے ایمان انن اِلَّا الَّذِينَ آمَنُوا اے ایمان انن والو اکھ أنِو مےٚ پٮ۪ٹھ پکہٕ پٲٹھۍ ایمان. کیٛاہ صحیح جواب کیٛاہ اکھ أنِو مےٚ پٮ۪ٹھ پکہٕ پٲٹھۍ ایمان. پکہٕ پٲٹھۍ ایمانُک مطلب گوٚو یہِ اگر بہٕ وٕنکیٚنس مسجد پاکس منٛز بِہِتھ چھُس مےٚ بوز ییٚتہِ مولوی صٲبٕنۍ اکھ کتھ یہِ ؤژھ مےٚ دِلس منٛز قیامتہٕ کِس صبحس تانۍ گٔژھی ژےٚ یہِ کتھ دِلس منٛز روزٕنۍ اتھ ونان ایمان پکہٕ پٲٹھۍ آسُن. نتہٕ درٛاکھ یورٕ نیبرٕ سمکھے پنُن بوے آز چھُ سُہ حالت
اگر نبر بوئی سر بکواس گومت پتہ یہ بوے مسجد صفس من سائڈس کی بیوان بوے بوئس نش صحیح چیز کی غلط کی بیوان بوے بوئس نش کیا امس کر میں نبر کن غلط ہو یہ ہند یہ کافر نوز باللہ یہ پن خون وعملوا الصالحات الا الذين امنوا اخذوا نبر پت بڑ وعملوا الصالحات بیکریو عمل الصالحات بیکریو عمل الصالحات عمل الصالحات اخ نبر کن سمکھاو مسلمان کوئی امس یوسا محبت سان پیش اتمن عمل یہ صالحات اخ عمل صالحات بوزناو بتوی آز انشاءاللہ عز و جل یس یہ عمل آسی کران سوچ دنیا مز تہ کامیاب سوچ بوجھنا انشاءاللہ اخ عمل صالحات وبالوالدین احسان وبالوالدین پنس مالس ماجہ پہ کرو تتھے پہ احسان یت پہ امو بچپنس مز بس یوت چکر یمس مسلمانس یم چیز یم انسان رز آسان یمس مسلمانس یم انسان رز مسلمان دنیا مز کن جائے بند گھس یمس انسانس مول موج ناراض سو انسان لگہ نا دنیا مز انا سو آستان پت کیا سو آستان دہ کن ژون پارن آسان مسجد شریف سے یمس مالس ماجہ یم انسان دل دکھو سو انسان دنیا مز کامیاب گھو میون جوان دپان مے روزگار گریجویشن کرت جوان آسان ونکس ریڈن پہ کیل کنان سنگتر کنان پی ایچ ڈی سکالر دربدر ونکس دپان مولوی صاحب روزگار کیوں پی ایچ ڈی سکالرا دپن مے کر پن پڑھائی فارن کنٹرین مز مگر مے پن مول موج یاد روزگار کت بنی ٹھیک روزگار پنہ گھر گھس تمس مال سند ماجہ ہند پائن ہند چپل تو بوٹ تل اتس مز پتہ دپ خدایس دپس خدایا یم کی وصالت کر مے روزگار عطا ژے کری خدا حضرت جابر بن عبداللہ رضی اللہ تعالی عنہ کرن بیان دپان بدراس اک دو پنہ گھر دھیان تھو میانہ کتھ بدراس جواب دیو سری بدراس اک دو مے سا گھن دربار جناب محمد درود بڑی بڑی پران سری درود خانس تلو پگہ نبی تاجدار پانس پت پت کہ تاجدار دپن اگر خبر کتیا گناہ تہ امس گمت ام تی درود پڑھ تم مے کاغذس پہ لکھت تم تراوس پگہ میزان چہ ترقی مز کران آزاد امس گھن درباری جناب محمد صلی اللہ علیہ وسلم تو عزیزو مینو جوانو مینو بزرگو حضرت جابر بن عبداللہ کرن بیان دپن بدراس پنہ حجر مز نبر مے گھن درباری جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ہم جابر پت کیا دلیل دپن یل بہ پنہ حجر مز نبر دراوس نا بچس پکن پکن ووتس اکی جائے مقامس پہ مے وچ اکھ جانور کنڈ زالس من پشیومت کیا یہ واقع این سبحان اللہ گھس تیوتہ بڑھ گھن مے گھس پز پہ باسن نا یہ مالس ماجد فرما بردار عزیزو مینو جوانو مینو بزرگو جابر بن عبداللہ کرن بیان دپن یام بہ گھر دراوس مے وچ وتہ مزن یہ جانور پھسیومت یتھی بہ مے جانورس قریب گوس امس ییتہ ژھرٹھ دنمت ییتہ ژھرٹھ دنمت امس جسمس خون واریاہ آمت مے تل یہ جانور یہ جانور تھوم پنہ ژادر تل تو دراس نبی صٲبنس دربارس مز یام نبی صٲبنس دربارس مز
ییٚلہِ بہٕ درٛاوُس بہٕ چھُس آسمانس کُن نظر دِوان بہٕ چھُس برٛونٛہہ برٛونٛہہ پکان اَمہِ جانور سُنٛد موج مےٚ پیٚٹھۍ کِنۍ کتھ کران کیٛاہ اَمہِ جانور سُنٛد موج مےٚ پیٚٹھۍ کِنۍ کتھ کران اہن جابر بن عبداللہ پتہٕ کیٛاہ دوٚپُن ییٚلہِ مےٚ یہِ منظر وُچھ نا بہٕ گوس واریاہ برٛونٛٹھ مےٚ ترٛٲو یہِ ژادر یلہٕ اَمہِ جانور سُنٛد موج آیہِ اتفاقہٕ سان لٔج أمِس بچس پونٛسہٕ دِنہِ کیٛاہ لٔجِس تُہۍ چھِوا یژھان بوزُن ییٚمہِ ساتہٕ مٲلِس ماجہِ فرما بردار اللہ تعالیٰ چھُ آلو لایان اللہ تعالیٰ کیٛاہ چھُ أمِس ونان یژھان چھُوا بوزُن ؤنِو سٲری گٔے یا رسول اللہ سٲری یا رسول اللہ عزیزو میانیو جوانو میانیو بزرگو جابر بن عبداللہ کرن بیان دپان یُتھُے بہٕ ہنا برٛونٛٹھ ووتُس نا مےٚ دِژ آسمانس کُن نظر یہِ موج ؤژھ اتفاقہٕ سان لٔج أمِس پننِس بچس پونٛسہٕ دِنۍ ییٚلہِ بہٕ یہِ منظر چھُس وٕچھان مےٚ ووٚٹ یہِ ژادر أمۍ ماجہِ نیوٗ یہِ پنُن بچہٕ پانس سۭتۍ یا بہٕ دربارِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمس منٛز ووتُس بہٕ گوس کھڑا دوٚپمس تاجدارو زوٗد میا چانٮ۪ن قدمہِ مُبارکن زوٗد میا چٲنِس قدمہِ مُبارکس میون مول موج لوٚگ یا قۄربان تاجدار ووٚتھُس دوٚپنس جابر ژٕ کیٛازِ پریشان دوٚپنس میانہِ تاجدارو ییٚلہِ ہا بہٕ گرِ درٛاوُس مےٚ وُچھ یہِ جانور پھسیومُت کٔنڈۍ زالس منٛز أمسٕے اوس خوٗن وسان ییٚلہِ بہٕ برٛونٛٹھ پوٚکُس یہِ موجا ؤژھ مےٚ دِتۍ أمِس پونٛسہٕ میانہِ تاجدارا مےٚ ووٚنکھ نا اَمہِ کتھِ ہُنٛد جواب مےٚ نہ چھُے نہٕ زندگی منٛز یُتھ واقعہ وُچھمُت زانٛہہ سرؤری کٲینات تہٕ ساروی مُبارک مٲلِس ماجہِ قدر کرن والہِ جوان وٕچھ خۄدا کوتاہ محبت چھُے ژےٚ سۭتۍ کران یا میٲنہِ جانور سٕنٛز موج وٕچھ نا تاجدارو أمۍ دِتۍ أمِس پونٛسہٕ تہٕ یہِ درٛایہِ واپس نبی تاجدارو ترٛوو سرِ مُبارک بۄن کُن یام سرِ مُبارک بۄن کُن ترٛووُن جبریٖل أمیٖن گوٚو در خدمت جناب محمد تاجدارو سرِ مُبارک دوٚپنس او میانہِ جبریٖل جابر بن عبداللہ نہ پرژھنم سوال اوے ہا ترٛووُم سرِ مُبارک بۄن کُن دوٚپنس تاجدارو کیٛاہ سوال پرژھنے دوٚپنس ہے مےٚ ووٚن مےٚ وُچھ جانور وتہِ منٛز أمسٕے اوس کٔنڈۍ زالس منٛز بچہٕ پھسیومُت أمسٕے بچس اوسُس خوٗن وسان یہِ موجا ؤژھ آسمان پٮ۪ٹھ مےٚ لٲگۍ أمِس بچس پونٛسہٕ دِنہِ مےٚ ووٚنکھ نا تاجدارا امیُک جواب جبریٖل أمیٖن ووٚتھُس واپس دوٚپنس عالمیٖن کہِ تاجدارو میٲنۍ نوٗرٲنی پر لٔگۍ یا قۄربان اللہ تعالیٰ چھُے فرماوان جابر بن عبداللہس وَن دَپُس جابر یِتھ پٲٹھۍ ییٚمِس ماجہِ موج أمِس بچس ٲس نا پونٛسہٕ دِوان یِتھے پٲٹھۍ چھُ خۄدا صٲبٕنۍ رحمت تمہِ وِزِ تٔمِس بچس پونٛسہٕ دِوان یُس بچہٕ ماجہِ لولہٕ سان آلو کرِ تٔمِس بچس تِتھے پٲٹھۍ پونٛسہٕ دِوان یُس بچہٕ صحیح جواب ماجہِ کرِ لولہٕ سان آلو کۭژاہ قدر چھِ اَسہِ پننہِ ماجہِ کران مےٚ چھُ اکھ چیٖز عادت پانس موضوع اوس نہٕ بدل مگر نیٚبرٕ کَنۍ ؤنِو میانیو عزیٖزو دوٚپُکھ آز کٔرۍزِ والدینن پٮ۪ٹھ کینٛہہ کلام بہٕ چھُس اکھ ادنا سا غلام تٔمِس تاجدار جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ دربارُک مگر مےٚ چھُ پننہِ جایہِ خیال گژھان یہِ بہٕ یتھ تہِ مجلس منٛز گوس مےٚ چھُنہٕ اللہ گواہ خۄدا تہٕ خۄداے سُنٛد رسوٗل چھُم اتھ گواہ اگر مےٚ زٕے نفر برونٛٹھ کَنہِ آسن
اللہ تعالیٰ سٕنٛدِ کرنہٕ سۭتۍ اللہ تعالیٰ سٕنٛدِ سوزنہٕ سۭتۍ چھِ تِمن دۄن نفرن تہِ دِلس منٛز اثر بہٕ دیٖزیو معٲفی یتھ کلامس اللہ تعالیٰ سٕنٛدِ کُلرُک قسم اگر مےٚ یہِ خیال چھِ بہٕ گژھٕ کُنہِ ممبرس پٮ۪ٹھ پونٛسو نِنہٕ خٲطرٕ گژھُن کینٛہہ چھُم نہٕ خیال بہٕ چھُس سُہ آز ٲسِو تُہۍ عام طور وٕچھان کۭتیاہ مولوی چھِ کشمیٖرس منٛز کۭتیاہ چھِ اگر کٕنۍ لگاوو سُہ کٔمِس یی سُہ یی نا مولویس وٲحد چھُس بہٕ سُہ اکھ شخص یُس ڈسٹرکٹ بڈگامہِ پٮ۪ٹھ ڈسٹرکٹ بارہمولاہس تانۍ پشہِ منٛز سفر چھُ کران کتھ منٛز آز چھِ مولوِین بجہِ بجہِ گاڑِ اللہ تعالیٰ سوزنکھ مگر مےٚ چھُنہٕ اتھ سۭتۍ اللہ تعالیٰ سٕنٛدِ کُلرُک قسم چھُنہٕ مےٚ اتھ سۭتۍ ٹوٹل تہِ کِہیٖنۍ بہٕ چھُس دپان اگر میانہِ کلام سۭتۍ کانٛہہ جوان خۄدایس برونٛٹھ کُن یی تمہِ کھۄتہٕ بہتر چھُنہٕ میانہِ خٲطرٕ یہِ چھِ میانہِ دِلٕچ نیت اللہ تعالیٰ کٔرِنۍ یِمن جوانن رُت روزگار عطا کیازِ اللہ تبارک و تعالیٰ چھُ پانہٕ فرماوان دپان اگر اکھ جوان توبہٕ کرِ کُس بُزرگ نہٕ جوان اگر توبہٕ کرِ مشرق تا مغرب ییٖتیاہ تِم مقبر چھِ تِمن چھُس بہٕ 40 دۄہن عذابٕے ہٹاوان کُس اگر توبہٕ کرِ دوٚپُن یام یہِ جوان چھُنہ اوٚش تراوان دپان چھِ میانہِ خۄداے بہٕ چھُسے پرہیزگار یام أمۍ سُنٛد اوٚش زٔمیٖنس پیوان چھُ اللہ تعالیٰ چھُ فرماوان دپان چھِ یہِ زٔمیٖنس اوٚش پٮ۪نہٕ برونٛٹھٕے چھُس بہٕ چانٮ۪ن گۄنہن مغفرت کران مگر میون جوان چھُنہٕ حظ امہِ خٲطرٕ تیار گژھان سُہ چھُ دپان مےٚ کٔرۍ وُہن ؤرین گۄناہ وۄنۍ کتہِ کرِ مےٚ خۄداے معاف مگر اللہ تعالیٰ چھُ فرماوان یا ایُہا الذیٖنَ آمنوٗ یا ایُہا الانسان ما غرک بربک الکریم اے دُنیاہس منٛز روزن والہِ انسان اگر ژےٚ مےٚ سورُے کینٛہہ اوس مےٚ عطا کوٚرمُت رِزق اوس مےٚ عطا کوٚرمُت مےٚ ونکھ نا ژٕ کٔمۍ چیٖزن کوٚرُکھ مےٚ نِش دوٗر ژٕ کٔمۍ چیٖزن کوٚرُکھ مےٚ نِش دوٗر مگر آسہِ کُنہِ ساتن انشاء اللہ قسمتس اگر اوس انشاء اللہ اگر اوس قسمتس آز چھُ مےٚ موضوٗع بدل اگر کُنہِ ساتن قسمتس اوس تۄہہِ بوزناوو بہٕ اللہ تعالیٰ ہس کوتاہ محبت چھُ گۄناہ گار بنس ثواب گارس سۭتۍ نہٕ ثواب گارس سۭتۍ چھِ محبت کرٕنی مگر گۄناہ گارس سۭتۍ کوتاہ چھُس انشاء اللہ بوزناوو بہٕ تُہۍ اگر اوس نصیٖبس صلی اللہ علیکہ یا رسول اللہ وسلم لا اللہ صلی اللہ علیہ اللہ وسلم شغرک گوا سٹھا خوشی لگو اد خدا چھم گوا سٹھا خوشی لگو اللہ یا رسول اللہ سنگ پاک فضا سٹھا خوش لگو اللہ بلالن سزا سٹھا خوش لگو اللہ
شاہ مرسلین زین العین شہید کربلا سٹا خوش لگو اللہ چار کر سلا چار دستگیری کرو عزیزو مینو جوانو مینو بزرگو اللہ تبارک و تعالی نے تھی جبریل امین سول دمنا سو تاجدارو اللہ تعالی نے فرموئی یہ بدن میں جانور سموج مز بچس اسنا بوس دیون اتھر پیدا چھ خدا صبن رحمت تمی وزن تمی جوان اس بوس دیون یل سماج چھ کرن خوشی کی لسان آلو یہ چھ میون جوان میون بزرگ ترتیت سور سن لکش رپی خرجائید گسان حاج کرنے کوت گسان ترتیت سور لکش رپی گسان خرجائید کوت کنشا ونستان سرٹیفکیٹ میجا مجھا گوئی حاج قبول جواب تیو ساری یہ جاسن تیمجا حاج قبول کا میجا مجھا کنش سرٹیفکیٹ حاج قبول یہ لیس ترتیت سور لکش رپی گالت مدینہ شریف اسمان وات کیا کرنے تاجدارن کوری بیان دبن یل پوسو چکنا خرچاون چنا چین سرٹیفکیٹ میلن چا گوئی حج قبول تاجدارا تل کیا دبن یل صبح آسکنا وطان پاک ترابک مالس ماجی آسان نظر خدا چی ترین قبول ترین عمران ثواب کرنا تھا اچھی پوس بارے کجے سے سرٹیفکیٹ چھین میلن قبول گویا مگر میون خدا چی فرماون دپن چی یل ماج تراوکنا رویس نظر پتراوز آسن مسکرات سموش تراوی واپس اور خوشی کی لسان نظر یم ساتن تم سنس دل چھے تیسا خوشی میلن اللہ تعالیٰ چی فرماون دپن چی ترین قبول حجن ترین قبول عمران ثواب چھسے عطا کرن مگر میون جوان از یور گسن گر تچس موج کرن آلو اکلت گبرا واتتو دویمل ات گبرا واتتو سکای چو سائنن گرن من سوال رودمت اگر بائی چور آسن گرن من چور آسن چورن کمرن من بیت چور چاسن کیوں دی جوانا چکیوں دی کمرس من بیت میں نے موبائل چیلے تراؤ موج آسن آلو کرن گبرا بات کھو مول آسن آلو کرن گبرا نماز پر نیچو چوز دبن آن آوسا مالا پرار مالا آوسا یہ تو تائنیت نصب راد گسن یہ نیچو کیا آسن کرن امی آسن موبائل روٹ او جوانا اگر زی لگی پتا مالس ماغی زد کلام کرنس کوتا ثواب شمیل سنات راوک مالس ماجین قدم زندگی بریل کی اگر چپ پتا ایسی نا مول موج واقعی کرن گسن گس کر نبی صاحبن سیرت آتا پر نبی صاحبن سیرت بچیل نبی صاحبس موچنا گزریانس حائل سروری کائنات اس موچ گزرے امی ایمن کرن بیان دپن باسس نبی صاحب نس حجرس مز بیت حضرت آمینان کرنم آلو نبی تاجدار و شریعت بچ شن و شمور اسی مسادن سروری کائنات اس موچ انتقال شن ورینور بچوز بیت حجرس مز دپن حضرت امی ایمن کرن بیان دپن حضرت آمینان کرن آلو دپنن ہے امی ایمن تلیوت ولن بنیام بینس قریب گیسنا دبنس امی ایمن آزے گو آمین اسبت شوق دلس مز بکر ہائی چکر کیا کرا
کت سوار بکرہا دپن حضرت آمینہ بوس ام ایمن ام ایمن بے کراز واریہ کل چکر دنس کیا چھن پروائی دپن حضرت آمینہ میں تجھ حضرت ام ایمن میں تجھ حضرت آمینہ امسی چھز بدست مبارک استھاپ کرت سرور کائنات جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم چھو میں پت پت پکن کچھ ور بچ کچھ ور اگر کس لگتس بچس نا موج بران اللہ تعالیٰ بچے پرت کس ترین مالس ماجن سائے تمس کتن دون پھیران لگتس بچس لگتس کتن دون تمس اکس دوس دون دون پھیران کیازِ ییٚلہِ یِم باقی گھر وٲلۍ چھِ آسان ودان یِم چھِ آسان ژھۄپہٕ کٔرِتھ أمِس چھُ باسان نہ کیٛاہ تھام چھُ گوٚمُت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ام ایمن کرن بیان دبن یتھس پکن پکن بروٹ ووت حضرت آمینہ بیٹھ پتھر ام کور پنس امس بچس دمن او میانی یارہ تلیو ولخ او میانی لخت جگرہ تلیو ام ایمن کرن بیان دبن حضرت آمینہ رکھن شروط بشور بچے رکھن پنی سینہ سیچ ودا مگر جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم اسما پتا یہ چھو سو وقت یہ وہ پنی ماجی نشک پنن سینن ترائیو ضرب میانو جوانو غور و فکر کرو یہ نبی تاجدار شوارز بچس موج اس کھن مز گزرت ام ایمن کرن بیان دبن میں رٹ نال مت بچسن وچھن نبی تاجدار نال مت رٹ من ماج آمینہ چھ یوتہ ودان یوتہ ودان یوتہ ودان اچانک رامینان سب نبی تاجدار چماج کھن مز لٹت سرور کائناتن تھوپان یل آمینائی پتھر او مالس ماجد قدری کرنوائی او مالس ماجد قدری کرنوائی جواب کسو جواب دیکھتنس نبی تاجدار یہ نبی تاجدارن فرمو تمن اگر مسجد آسانا نماز پڑھناون پوچھ کی لائے موج کریخ میں کمکو نماز سنت سے کہ تم آج کرا واپس ام ایمن کرن بیان نبوش نبی تاجدار یہ پات سولان لائی پتھر لائی شمور بچ خود ماج دبنس موجی چکے گئی آمیت ام ایمن کرن بیان دبن جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم جمعہ جور کرے دبن جز موجے تلیتو دوتتنا آئی کس منظر آسی تمسان اردان ساسن آلمون پیغمبر پنج ماج آسی اور کرا ام ایمن کرن بیان یوتا چھو ودن جناب محمد رسول اللہ یوتا چھو ودن روی مبارک شنالگم سو ودن ودن او میانی جوانو تلا کر سو وقت یاد یہ موجہ سیوان شامل دبن جے گمرو پریشانی مرشل کی گمرو
ٹینشن ما ساری بات کھیون شام بت مول تہ کھیون بت بوے تہ کھیون بت بین تہ کھیون بت ماجہ دپان گرک بوز موجی ژٕ بت کھیون دوپن کیا کھیم بت ون چھم پنن اولاد یاد چھم سہ وقت پیوان تہ آسو گنڈبلک واقعہ یاد یل سہ ناو گئی دب تات مزن مول واریاہ پتہ یم ساتن بہ چیز تور ووتس نا گوس تمس ماجہ قریب دوپن موجی ژٕ کیاہ ژٕ ودان دوپن میانہ گوبرو بہ نا چھسے نہ امہ موجوب ودان مے گو یہ بچہ یا اس میں اللہ تعالی سن امانت بنا چھن ٹینشن امچ گو خدایس حوال موجی تیل کیز شک بچن تو بالن پھیرن دوپن گوبرو یہ ڈیوٹی پہ سننا یوان یا سم گیٹ پہ یا لو کرن موجی بوس موجی کیا شک بدن دوپن آزا گیم 15 دو یا بوس خیال کر جوانو یہ بچپنس مز یہ موج سی تلن گند بستر پہ تھود پتہ ہوکس پہ شونگناون کیج موجی دوپن یہ گژھم نہ بیمار یہ گژھم نہ بیمار گژھن او مالس ماجہ بے قدری کرن والو اللہ تعالیٰ چھو فرماوان دپن چھو اگر صحاب صابن تہ مالس ماجس بے قدری آسنا گمس تمن صحاب صابن تہ چھن مالس ماجس بے قدری معاف کی صحاب صابن سنن چھن سرور کائنات جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم موج گزری امی ایمن چھ بیان کران دپن بچس وچن نبی تاجدار چھ پنہ یور کرن موجی تلائی تھود وتھکنا بہ گیس نبی صاحبس برونٹ کن مے کرمس دست مبارکس تھپ دوپمس میانہ گوبرو چین موجا گئی آز ژے نش جدا سرور کائنات جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم یتھے یہ بوزن یہ ووت واپس یم ساتن اللہ تعالیٰ بچین کان گزران مول گزران موج گزران اس کیا کران پتہ جناز پڑھن پتہ قبر کھنن وٲلِس فون کران امی ایمن کران بیان دپان ییٚلہِ نبی صٲبس موج گزرے نوس قبر کھنن وولٕے کانٛہہ سیدنا یا رسول اللہ قبر کھنن وولٕے اوس نہٕ کانٛہہ سرور کائنات چھُ پننیو لۄکٹیو لۄکٹیو اتھو سۭتۍ کنہِ کران جمع تاجدار پننیو معصوم اتھو سۭتۍ کنہِ کران جمع پت بناون ماجہ قبر امی ایمن کرن بیان دپن یہ چھن بچہ کنہ ہیکن تلت پت چھ ڈلون پکناون جناب محمد میانہ جوانا تلائنس نبی صاحبن سیرت رٹ تلائنس نبی صاحبن طور طریق رٹ دپن ڈلون چھ کنہ پکناون ماجی قبر خاطر جناب محمد رسول امی ایمن کرن بیان دپن یل ماجہ مکلاون قبر کھنت ون چھ موج تلن یہ تراون قبر مات کمک سن پہ تم دہ چاہ کھنان پتہ تراون میچ سل تم سات کنیو قبر بنامس پتہ دفن کرمس حضرت آمینہ یتھے دفن مکلو کرت
امی ایمن کرن بیان دپن مکر سرور کائنات جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم از دست مبارک صاف دمس میان گبرا ونیان نیرو سری جواب کیا نیرو نبی تاجدار بوت دراو کاسر امی ایمن یا امی ایمن سکن دراو امی ایمن کرن بیان دپن اس ژوٹ یا سفر اس وقت حجر مبارکس قریب نبی تاجدارن لومیاتس یژل واپس یا واپس سرور کائنات جناب محمد رسول اللہ امی ایمن کرن بیان دپن بچس پرارن یکوت کھس بچس پت امس دوان دپن سرور کائنات ووت ماجہ قبر پہ نال مت رٹن ماجہ قبر یا ماجہ قبر نال مت رٹن ودان جناب محمد رسول اللہ تاجدار سکھائی سے ودان دون کیا کر دلوک سکون گو آسمانس نش پانس نش شور بچ جناب محمد از میری جوانس سورن دون موج آسن یاد میری جوانس سورن دون مولس ماجس قبر آسن یاد پتیل جمعہ چھواتن دپن چھ جوانا مولس گچھے فاتح سمس آسن مولس قبر یاد جوانا ماجی گچھے فاتح سمس ماجس قبر یاد کریو خیال امس ماجی دقدری کرنس آئین صحاب صحابن تے معافی دینا سر جواب کمن آئین صحابہ کبارن تے گئین مالس ماجز دقدری ماں ہم کس کھیت کی بولی ہیں صلی اللہ علیہ ایام ضرور پھر بھائی پھر بھائی وسلم اے پگا کری زم میں پن میں سائے نبی رجسنا وصل گئی با رائے نبی دل کڑت میں چین حسین گم چھوم ٹوٹ یاور زائی نبی اللہ رسول اللہ
لگان یلی زلفن شی گرای نبی اللہ ای پیوان یلی یا چھو ہم سی جائے خلوت وسان چھو مشت تھی ددرائی نبی اللہ سلام چانی ستی چھسونی استاب قیامت ہمیں قسمت لار نبی اللہ یا نبی پرد تھد تلیو حضروئے جانوند ہوئی آمبرین ہوئے صلی عزیزوں مینو جوانوں مینو بزرگوں سرور کائنات جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم پنی ماجد قبر نالمت کرت امی ایمن وسلم تاجدار یہ سو ملک موت کیا یہ سو یس اکس نیچس نماز نشدہ یہ سو ملک موت یس اکس خاندار میں پنس خاندارس نش یہ سو ملک موت یس اکس مالس پنس اولادس نش تاجدارن شرمین بوئی گزری نس ایمن شور بچ اڑکج زبان دان نس اگر میں خدایان آسی پرت کی عطا کربوت پرت کی نبی تاجدار چھنا اردان ساس عالم البادشاہ ساس کنا ہمیشہ کلی ضرورت مگر تم پتن تمون صدیق اکبر دنس او میں یاری گارا اللہ تعالیٰ نے چھنس بنومت اردان ساسن عالم سردار مگر یہ دلس مسن خیال گسن موج گسن زندہ آسن تمس کرا کرمت موج گسن زندہ آسن تمس کرا اجدوش نبی تاجدار صلی اللہ علیہ وسلم مسجد نبی اسمت بیان کرن کیا آخری واقعہ کر بتائے لوگن پیش بشمار دور باتوں نبی تاجدار صلی اللہ علیہ وسلم آشو مسجد نبی اسکر ممبر نبی اسکر بیان کرن یہ چھو پنین صحاب صحبن فرماون دبن چھو وہ میانیو صحاب صحبو جنت کیا بولت اگر تے اٹھک بیٹھک لاشتا سی لجو تے کو رس مہربانی کرت آخری واقعہ کر بتائی بروکن پیش پاتو مچھو تو اس صحاب صحبن تے آئین مولس ماجز بقدری معاف کرنا صحابی کمیس مانو غلط میں دیو جواب صحابی کمیس مانو یہ نبی پاک صلی اللہ علیہ وسلم سپیت آق ایمان اون بے آسن پنیو چشمون نبی صلی اس کیا مانا صحابی نبی صلی اللہ علیہ وسلم صحابن بیان کرن جنت کیا گوتے جنت کیا اجیمن ساو بلال حبشی کیا ساو اچھو بدن آلو لائن سروری کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم دمن چیز میں نے تاجدارہ
سماچی کن صحابی پنیو اچھو تل ونکینس دور جواب دیو سماچی ان صاحب صاحب یہ بوزن ہے نبی صاحب اچھی ممبر نبی اس پرواز پر تم ایسی من تمروز منن عیال دیگا سمجھتی حتی کہ عیال استے زنن سر کیا ایزی تربیت سکرن جناب محمد بلال حبشیت اندر چاہو بنس میان تاجدارت سماچی کم صحابی پنیو چشمو تالے تو جواب پنیو چشمو تالے نبی تاجدارت دیس دوشین کھوبر نظر برون پات نظر دونس آن بلال میں ونہنا حضرت علقمہ کہتی شنو کس بلال میں ونہنا حضرت علقمہ کہتی شنو کس علقمہ میں آنی تاجدارا دنوین علقمان پنی عمر مز اوسنس نو کن تی پروگرام مز مس کورمت کی جواب دیو کن تی مجلس مز اوسنس نو مس کورمت کی کیوز تاجدارا دکن اک دو ونیامس علقمہ کن دو گری بیہون ورمتو واپس سواسی بدلی کا یوسیا اکلٹ وچی پت دبی میں وچ راتی بچسائی دبن بوچا دوکن چون پارن یا رسول اللہ پوچھت دوکن چون پارن یا رسول اللہ ہائے ہائے او میانی بلالو میں ونکنا حضرت علقمہ کہتی دنستائی حضرت علقمہ چون کنس پنن آخری لمحہ گزراوت تاجدارو حضرت علقمہ چک پچ پٹ ترومت مگر زوئی چھس نیر حضرت علقمہ چک پچ پٹ ترومت مگر کلمہ نفورا نبی تاجدارن کر بیان یم بو چشمو مشنس تاس پر نائی جان مکنار حضرت علقمان کزلک مشکر نبی پاس انز ہزار ساس لک انز یوسف مینی سواسی بدلی کا یوسف دیتی میں وچمک راتی مکت وچھت دوئی دوئی بچن زمان بوچھت دوئی کن چون پاہن یا رسول اللہ کیا جو حسن ہوا اللہ زنال محمد رسول اللہ ایک ہجرت واسس کارین مدیزو مجھے ہجرت تیری کارین واسس صدیق اکبر زبان دونس اے صدیق نبی چنین ضرورت نیر کراز عیال اسمز آرام من یہ ساتن بلاو آئی سروری کوئی ناکس وقت میں آئی تاجدارہ ونیا چھے ہجرت کری یہ درواز یل کو نبی تاجدارن صدیق کو سن درواز اس پر آرام تر وہ صدیق سگوز آرام تر درواز اس پر انس تاجدارن نے تو اگر رہت کس راک پیو سیدی کو کچھ جواب دے میں پگا یہ تو یوت نکیا بلال حبشیس یوتی پتا لئی نبی صوبن یہ دنیا تشریف دیوان وار گو مکچن گلیاں وقتن وقتن معصومن رٹن بلال حبشی دمن جب ہو معصومو تہنو مشہور میں ہوں جناب محمد رسول اللہ او معصومو باسو جانس مار حد بکس ملکس مز نباسن خبر کچھ کم جناب محمد رسول اللہ وقت معصوم وچز ہے تیمی سے اترا دوخت اترا رات کھین دگار مکجن خاتونن پرسن بلال حبشی دمن جو ہو خاتونو تو آسو نا نبی تاجدارس پھل پھل اچھن روئے مبارکس میون یار کہتے دمنس تیمسا کی اترا دو اترا رات انتقال کئی بدس بلال حبشی کو دیوان وار مدین چن گلیاں اندر حضرت صدیق اکبرن کرنس آلو دمنس ہو صدیق والا بانگ پر نکتا امہ ہوتی دمنس تاجدارا کیا میں صدیق کیا پر بانگ یہ اشہد ان محمد رسول اللہ پران اوسس نظر اوسم دور روح رسول اسکن یہ لگونی کنس اشہد ان محمد رسول اللہ پر نظر کنس تراؤ
بلال حبشی وہ دیوان وار مدین چن گلین اندر دکن صدیق اکبر اس اے صدیق بس وانی گو یہ مدینہ سے حوالا ونا کم چھے بلال حبشی اس مدینہ سے دبن درا بلال حبشی مدینہ تھرد دبن پائدل چھو پکن اسی ملک شام اس قریب ہو بلال حبشی آو پتر لائی یا بلال حبشی پتر آو لائن دبن پتر لائن سی سید آرام بلال حبشیس خوابس من خول جلوگر محمد رسول اللہ صلی اللہ علیہ وسلم تم نے سو بلال سکوزی پر پکن سے ضرورت مدینس من چچن تم نے زمیانی تاج دارا نوانکنا بطرائیت کود سلوک تاج دارا نوانکنا بطرائیت کود سلوک آج وقتی میں تردوخت ترات چین زیارت کرنا سی تلنگانی تاج دارا یہ مس تردوخت ترات وقتی چین زیارت کرنا سی یہ چی تم سن حال یہ مس صدا شخص شیطوجی بری چین زیارت وقت سارن سون حال کیا خدا گسکنا بوجت دکھنا یہ جماعت سز نبی صوب دیدار دکھنا یہ من میان معصوم نبی صوب دیدار میان خدا سچوی پان فرمومت یت جائی جوان آلو کرم تات جائی چستی جماعتی گناہ معاف کرن میان خدایا مچی کم کلیل جوان یت نظری گسان خدایا من جوانن کر نبی صوب دیدارتا خدایا کرک نبی صوب دیدارتا بلال حبشی اسیدی تدالک نبی صوبہ نیو تشریفی دنیا یہ خوابس مزوچن نبی تاجدار بلال حبشی انونس دمنس تاجدارو میں اکنا بطرائیت خود سلوک میں تاجدارو میں چیچون واریح زہد فیرن دمنس بلالو قسم چون تمس خدا سب عظمتک یوتا چینا میون فیرن تم خود زیادہ چی نبی صاحب شون فیرن وچو کیت صحابی یمس نبی صاحب دکمس چون سگودا عظمت بول صحابی آس سگودا برکت بول صحابی آس عزیزو مینو جوانو مینو بزرگو نبی تاجدار منبر نبی اس پرواز پرن بلال حبشی وہ تیمیز دمنس تاجدارو حضرت علقمہ چھ پچکڑ مگر زوی چھسن نیرن زو چھسن نیرن نبی تاجدار بود انتل پانن یار سرد صدیق اکبر تل سرد خالد بن ولید تل سرد جمعت حضرت علقمہ سن گر عزیزو مینو جوانو مینو بزرگو ہلال کما سن گر وچنا ہلال کما سن گر وچ آج وچ نبی صاحبن حضرت علقمہ سن پچپٹ مگر زوی چھسن نیرن کلمائی چھسن فیرن دبن نبی تاجدارو کن بیان امول پنن صحابن دبن خیو صحابو تلا توی کریو معلوم حضرت علقمہ چھا موج زندگی کیا شزا تلا معلوم کریو علقمہ سن موج چھا زندگی یام یم صحاب سر این پوچ نظر چھ دیوان آتی وچو گاگ بڑ خاتون آنگنس مزبیت دمنس موجی چما چھے پتا علقمہ کس موج دمنک یارو امس تندس دوسس آچس موج بوئی کیا چھسس واقع سیزو امی چھس موج عزیزو مینو جانو مینو بزرگو امی ساچس موج بوئی دبن بلال حبشین ون امس بڑ ماج دمنس موجی چشی نبی صاحب ساڑان سرور کائنات جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم آجی ساڑا دبن موجیان درباری نبی اسا درباس دمنس موجی میں ونکنا چکم رشتہ سی یمس بچس چکم رشتہ سی یمس بچس یہ موج بچس واپس دمنس میانی تاجدارا جو تو تائیں میں امس نکاح ووس کرنے سری جاب کیا تو شو میکن سری انہی سری کر یا رسول اللہ آپ کڑے تھے یا رسول اللہ
میانہ جوان میانہ بزرگ یوت تانیت میانس نکاح اس کرنے توٚت تانۍ ییٚلہِ اورٕ اوس نا یِوان یا اوس نالہٕ مَتہِ رَٹان مےٚ اوس بوسہٕ دِوان میانٮ۪ن اَتھن اوس بوسہٕ کران میانٮ۪ن کھۄرن اوس بوسہٕ کران بہٕ ٲسَس دُعا کران بہٕ ٲسَس دَپان گژھ خۄداے کٔرنَے دُنیاہَس منٛز کامیاب تہٕ ٲخرتَس منٛز کامیاب یُس موجی تیٚلہِ کیٛازِ چھِ أمِس یہِ عذاب موجی تیٚلہِ کیٛازِ چھِ أمِس یہِ عذاب دوٚپنَس تاجدارو یا میمس نیتھر کور یا میمس نکاح کرنا ڈج بڑن چھ میانہ أچھ برسان یہ کرنا مے معلومات ڈج بڑن چھ میانہ أچھ برسان یہ کرنا مے لول سان آلو موج خبر کس انا جواب دیو صحیح یمن نبی صاحب نے شکایت ان سے میں بے قدری حضرت آقا شان عام صحابی یہ ہزاروں بار پنو چشموں سے جناب محمد صلی اللہ تعالی علیہ وسلم سرور کائنات جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم پان فرمود جس میں اچھو اس دس میں جان مکنار جواب دیو صحیح جان مکنار تاجداروں ون کیا کرو ماجے کر شکایت ماجے کر شکایت نبی تاجدارن قربان دبنس بلال زون کیو جمع الکما ظالمون زندگی زینس منز خبرے نبی صاحب پانے ون جس میں کچھ تاسبر ناری جان مکنار حرام یا پہلے دبن زون کیو جمع یہ کرون استایدار کیا جگہ متعینن چھوڑ پتا خدای صوبس اگر یہ گناہوں سے تکلیف واتنائی نبی صوبس اگر گناہوں سے دل دکھائے نبی صاحب تکر اسما خدای صاحب تکر اسما مگر اللہ تعالیٰ جی فرماون اگر ماج ہم دل دکھو نکرائی بمات نکری میون رسول اللہ کم سندی خدا کیا جی دبن تینا چھوڑ پتا امس ماجون دل کوتا آیو چھ آسن اگر امس دنیا یک کڑی نمرکین اگر امس دنیا بربل ونی نمرکین پت ونس نیچس خلاف کا کت یہ ناچن تمس برداشی گژھن میانس اولادس خلاف گژھِ کانٛہہ کتھ کرُن بہ ونو پنہ رازٕچ تۄہہِ کتھ میٲنۍ کتھ اتھ کتھ زٲنۍزیو اللہ گواہ مےٚ چھُ ونان نہٕ بہٕ یہِ کتھ کینٛہہ مگر پنُن ضمیٖر چھُ مےٚ تۄہہِ تام یہِ کتھ واتنُک اجازت دِوان اگر بہٕ وٕنکیٚنس مولوی چھُس بہٕ اللہ تعالیٰ ہن یوٗتاہ عطا چھُ کوٚرمُت اتھ منٛز چھُ شُکر تٔمِس اتھ منٛز چھُ مگر مولوی بننُک راز اگر تُہۍ بوٗزِو میں چھو امید تُہۍ کٔرِو ماجن پننٮ۪ن گرِ خدمت کٔروا شاید چھُس بہٕ 13 کِنہٕ 14 وُہر پنٕنۍ کتھ چھُس بہٕ کران 14 وُہر چھُس بہٕ مےٚ چھِ گرِ بیٚنہِ اکھ بیٚیہِ چھِ مےٚ موج یِمن دۄن چھِ پتہ سُہ موج چھِ وٕنکیٚنس تکلیٖفس منٛز واریاہ تٔمِس چھُ یاداشت کمزور گوٚمُت واریاہ زیادٕ بہٕ چھُس بِہِتھ شام وقت گرکیو مکلو ساروی بتہٕ کھٮ۪تھ یِم ژایہِ أزکٮ۪ن یِتھ پٲٹھۍ أزیُک رِواج چھُ کشمیٖرس منٛز بتہٕ کھیوٚو ژایہِ پننٮ۪ن بیٚنہِ چھِ مےٚ لۄکٕٹ یہِ تہِ ژایہِ پننِس کمرس منٛز یہِ موج چھِ ؤژھ مگر أمِس چھُ تکلیٖف بہٕ چھُس أمِس برونٛٹھ کَنۍ بِہِتھ 14 کِنہٕ 15 وُہُر چھُس دوٚپُن گوٚبرا کمرس منٛز دگ یِم بانہٕ چھِنہٕ بہرٲیِتھ بتہٕ چھُنہٕ بہرٲیِتھ تلا یِمن بانن کڑکھ مےٚ شوق کُس ونان کٔمِس ونان مےٚ اتھ چھُنہٕ منٛدچھُن یہِ چھُ راز اکھ آسان أکِس انسانس کامیٲبی تلا یِمن بانن کڑ شوق بہٕ ووٚتھُس تھوٚد بہٕ بیوٗٹھُس آبس پٮ۪ٹھ شُرۍ خیالسٕے منٛز مےٚ مۄکلٲے یِم بانہٕ چھٔلِتھ مےٚ تُل جاڑوٗ امہِ سۭتۍ ڈوٗ مےٚ اتھ کچنس
أمس ماجد كرن تحب من سكر كنن سكر آرام يموج وس أم تولي أتثود الله گوا دپن میانی گمراہ اللہ تعالیٰ کرنے سکام یہ بھی آتا پتکن دی گچی عزت میلن وتی دی گچی عزت میلن دنیا اسمن دی گچی عزت میلن مشن کوئی ادارس من پڑھو اللہ گوا چھ سو حقیقت وانا یت منبر اس پہ ونس تان بکھوتس میون چھ آسان کلام شروع چھ آسان خدایا تک کرے وجہ چھ ماجد مالس ماجد دعا گس رٹن مینس عزیزو مینو جوانو مینو بزرگو نبی تاجدارن کن من صحابن آلو دمنا کو صحابو دلازون کریو جمع الکما ظالمون زندگی الکما تراون نارس میں دبن صحاب صوبو کرزون جمع الکما چون کلمہ پھورن دبن یمو تولی الکما یتوبک زنس پر نبی تاجدارن دیس اکی زن ہر ریا امزوج آک زن ہر یا اینیان کریم پتکن گو سالو قرار کر کیا گوس قرار کر حسن حبی محمد رسول پتکن آلو گو نبی تاجدارن دیس بات کن نظر آلو کرن واجین اسنو آلو کرن والو اسن صدیق اکبر کی آلو کرن والو اسن عمر فاروق کی آلو کرن والو اسن بلال حبشی کی آلو کرن والو اسن خالد بن ولید کے دل خصوص آلو کرن نبی تاجدار کرن بان دبن یام دے بازو ہی مبارک کریم نی پتکن لائی ماجی کریے قرار کر موجی کاج دبن کس ماجی گز برداشت زندہ اولاد ظالم کس گز برداشت زندہ اولاد ظالم ہمس موجی تلکا ہمس تاجدارو کس امس قربی دماغ یا منس ماجود یمنن امس قربی دماغ الکمات سلاس مزکل منیرت الکمات سلاس اسمز کلمنیت اللہ تعالی دین زاد بوزکت عمل کرن توفیق انشاءاللہ آسن نصیبس کیاز کہ دراصل اس میں موضوع یقین اگر میں عزیزو دروک ایسا شروع اس بوزو چاہیے زبان مالس ماجد کی کات جورا نتمنى میں تو بڑے شکر تیس خدا اس کو شکر تیس خدا اس کو اللہ تعالیٰ کو یوتا عزت ادا یہ کشمار سے اللہ تعالیٰ کرن میانے پاس سانے پاس ایمن میانے جوانن کی عزت ادا آبرو کرنا کاتا عزت تھینا پرت جائے ایمن میانے بزرگن ایمن تکرن کامیابی عطا اس عزت سے کرن ہرر بس آخری کچھ میں تحتانت واتنا من اگر پگر وزیما شر برپا گسے پرت کل گناہس آسن وفی کیاز الگ الگ عذاب کرنا تھا مگر اللہ تعالیٰ تے دن تیمس گناہ گارس چو زیادہ عذاب داوان یہ دنیا میں نماز استعارت کرنس کیا سن کہتے چولش یاد گامس سبزی پنساس امام صوب چھ آسن گاموک سردار کیا چھ آسن میں منو بتا واقعات مگر ٹائم کو اگر اجازت تو دیو تو تیوان با علی المرتضی کرم اللہ تعالی وجہہ الکریم امیز دوت اگدن نبی تاجدارو مال تو بس یہ بات نال سے فالین ملک اسماس بی دتنا سوار گراسیا موٹاسیا کیا سیا نبی تاجدارن کرس بیان دمنا سیب رئیسی فالین جائے علی المرتضی ہوت اگی جائے دگر ٹائم یہ چاہ مزید نماز کیا چاہ دمنا یہ ساری درائی علی المرتضی روٹ امام صاحب کیا رکھو دمنس امام صاحب میں ونہت سا احکت محض کر زکویت کی دگرچ نماز میں ونہت میں کیا چاہت معاوض میں کیا چاہت دمنس یہ جب ہم گئی دیکھا دمنس آب ہے علی المرتضی علی مک سمندر دمنس یہ سے نبر کہیں وہ گرشی یا اوٹشی دل سنگے علی المرتضی مطلب دمنس اونٹ دمنے بچیا مگر یہ ساتھ اونٹس پر مال چیز امانت واتنا من فالین ملکس
دمس یہ موڑ قسم حضرت علی المرتضان تل مال ان علوم کرنی تل یہ اور دن امام صاحب یہ واپس وہ درباری نبی اندر تاجدار سن تاجدارا فلن جائے پڑھ نماز تتوز امام صاحب تمس دپن معاوضہ کیا دیون دپن تم مدینی اور دپنس تاجدارن اے علی اگر سو امام صاحب سے جان تہ منگی سوسی کیا امام صاحب اگر جان تہ منگی سوسی آج اس نو رواج بنیامت مدینی ہوئی کیاز بچس اکی گامک امام اکی محلک امام اکی قومک امام اگر امام صاحب بس منٹ زاسن گسن نہیں ماشو کران امس بڑی کریت کیازِ ہم آسان تہند گناہ شان اخ منٹ اگر امام صاحب لیٹ گژھِ تم تک شور شاد آسان مسجد مز اڑو آسان چھٹی کرمس اڑو آسان آرام کن جائے تجھا باسن شین ساسن پہ گھر پکان پکا امام صاحب کت پہ 5,000 پہ آیا پکان یہ سوچ رہا ہے کہا اہن یل مے 100 ساس گرے پک امام صاحب کت پہ 5 ساس گھر پکان امس اللہ تعالیٰ پہ عنایت کرمز مگر اگر امام صاحب دل دکھو عمر ہز عبادت امام صاحب گھس قدر کریں پتہ ون میں تہد امام صاحب نماز پڑھنا مے کور ضمیری بہ کھس ام سن جائے کیاز بہ آز یور تہ عمر پنہ بنان یم سن نشانن پہ محتمانہ گزارش کر میں دپن مولوی صاحب مسجد مز نماز دِوان کم پہمت یہ گئی امام صاحب تہذ درد کیا گئی امس کیا امس پانے امس گھن اکوئی پٲٹھی امس پنٕنۍ نماز مگر ام دو امام صاحب مولوی صاحب مسجد نظ خاص امام ورنتو مسجد نماز سہ چیز اس أکس بٮ۪مارس بستر مز تھوٚد تُلِتھ کھڑا نماز سہ چیز اس دنیا مز کامیاب کرو محتمانہ گزارش مین اللہ تعالیٰ بنائن تہ سارے نماز گزار بیٚیہِ کٔرِنۍ تہندین عیالن تہندین گرن کرن حفاظت انشاءاللہ بیٚیہِ اگر کٲنٛسہِ دعا آسہِ کرُن تم دِیِو کیاہ چھِ اتھ ونان ناو تمہِ پتہٕ کرو سارنٕے خٲطرٕ دعا کیازِ بہٕ چھُس آمتُے امے خٲطرٕ یور مےٚ چھُ پنُن اصوٗل اکھ بہٕ چھُس دعا کران زیادٕ پہن تُہۍ ٲسِو سوشل میڈیاہس پٮ۪ٹھ وٕچھان بہٕ چھُس دعا زیادٕ پہن پسنٛد پانس یِوان کرُن کیازِ واز چھُس نہٕ بہٕ تِتھ پٲٹھۍ پران واز چھُس نہٕ بہٕ تِتھ پٲٹھۍ پران کینٛہہ وۄنۍ گوٚو اکھ چیٖز دعا چھُس بہٕ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ خٲطرٕ کران سٲری ؤتھِو تھوڑ درود سلام کرو دعا کرو انشاءاللہ تمہِ پتہٕ گژھو پڑھو نماز تو تمہیں بدل رسول السلام علیکم صلی اللہ علیہ یا رسول اللہ
خدای راس بدنا فاش نبی الله علیک یا خدای راس بدنا فاش نبی یا الله علیک یا رسول الله وسلم علیک یا حبیب وای چوا شک بنوچ تن سدید خدای